مشکلات حظ چھِ یِہوٚے، نہ حظ چھِ مول، نہ حظ چھِ مٲج، مول حظ گُزریٛاو، سُہ حظ گوٚو دٔریاوَس. کَر؟ تَس تہِ حظ گٔے آز ژور پانٛژھ ؤری حظ گٔے. دٔریاوَس کِتھ کٔنۍ گوٚو، اَتھ کیٛاہ وجہ اوس؟ سُہ حظ نہ حظ اوس نہٕ کٔدلٕے کینٛہہ، اَتہِ حظ ٲس کٔڑ اَکھ ترٛومُت، تٔتھۍ کَڑِ پٮ۪ٹھ اوس تَران. اَچھا. سُہ حظ اوس سُہ بِنتھر، سُہ تہِ حظ گوٚو سُہ. سُہ تہِ گُزریٛاو. اہن حظ آ. نہ حظ سُہ حظ روٚٹُکھ پَتہٕ. اَچھا. بِنتھر حظ روٚٹُکھ تہٕ مول گوٚو، سُہ حظ گُزریٛاو پَتہٕ. اَچھا حظ. تَمہِ پَتہٕ نہ حظ آو نہٕ پَتہٕ یوکُن اَسہِ کٕہٕنۍ. تٔمۍ سٕنٛدۍ گُزرَن سۭتۍ کَم کَم مُشکِلات چھِ تۄہہِ وٕنکیٚنَس؟ مُشکِلات کَم اَثر پیٚیہِ تِہنٛدِس گَرَس پٮ۪ٹھ؟ وٕچھ حظ، لۄکٕٹۍ بٲے حظ چھِ، تِمو تہِ حظ ترٛوو سکوٗل، تِم تہِ لٔگۍ مٔزوٗری کَرنہِ. بہٕ حظ چھُس پانہٕ تہِ مٔزوٗری کَران. بیٚیہِ حظ بیٚنہِ اَکھ تہِ، سُہ تہِ حظ چھِ نَکھٕ والنہِ. اس پُل پر دوبارہ کام شروٗع کرنہٕ کے لیے میں اپنے ناظرین سے گُزارِش کرتا ہوں کہ آپ بلاک ڈیولپمنٹ آفیسر میلیال مسٹر ڈاکٹر مدثر احمد وانی کے فون نمبر 9906643434 پہ کال کر کے اس پہ دباؤ بنا لیں. میں ہوں پیر اظہر، پھولی، کپوارہ کشمیر سے، انڈیا، انہرڈ کے لیے.